راز چھِ تِم رازن ہوا ہواس نِش۔ یا اللہ۔ راز چھِ تِم رازن ہوا ہواس نِش۔ راتو نفسُک قطعو طریق چھُم۔ راتو نفسُک قطعو طریق چھُم۔ کر تم بدرک توفیق اصلس نِمہٕ۔ کر تم بدرک توفیق اصلس نِمہٕ۔ ٲخر وُچھُن چھُم دار۔ میانہِ کھۄتہٕ انشاءاللہ بہتر یاد۔ یتھ مرثی چھُ ناو دُزدی ژوٗر۔ یہِ مرثی ؤنۍمٕژ حکیٖم عبداللہ صٲبن تہٕ بیٚیہِ منشی یوسف صٲبن۔ خۄدا بٔرِن یِمن یتھ أزکِس دۄہس منٛز سارنٕے ہُنٛد دُعا گٔژھِن مُستجاب، یِمن دۄنوٕنی مرثی نگارن بٔرِن پننِس رحمتس منٛز۔ یِمو سانیو اسلافو، بسخانو، ذاکرینو، ماہرینو، پرن والیو، پرناون والیو یہِ مرثی یتھ زمانس تام واتنو، تِمن سارنٕے اسلافن ہٕنٛدِ باپتھ تہٕ یِمن دۄن مرثی نگارن ہٕنٛدِ باپتھ کروٹ کروٹ جنت آسنہٕ خٲطرٕ، رحمت و مغفرت آسنہٕ باپتھ، بیٚیہِ تمام دوستدارانِ اہلِ بیت طاہرین، یِم عصرِ حاضرس منٛز موجود چھِ، یِم از دۄہس منٛز زِندٕ چھِ، یِم از دۄہس منٛز حیات چھِ، خواہ گرن منٛز چھِ یا مجلسن منٛز چھِ یا ادواتِ عالیاتن منٛز مہنہِ زیارت چھِ یا جلسن جلوسن منٛز پکان روان دوان چھِ، تِمن سارنٕے ہٕنٛدِ صحت و سلامتی باپتھ، بالخصوص یِم دوستدارانِ اہلِ بیت یا یِم مسلمان وٕنکیٚنس دُنیہکِس جبر و قہرس منٛز گرفتار چھِ، تِہنٛدِ ناموس کہِ تحفظ خٲطرٕ تہٕ تِہنٛدِ حفاظت خٲطرٕ، بالخصوص آقائے سیستانی تہٕ رہبر معظم سٕنٛدِ صحت و سلامتی باپتھ بآوازِ بلند صلوات۔ انشاءاللہ آز چھِ 40ہِم اربعین چھُ، یہِ زیارت کٔرِن اَسہِ سارنٕے قبوٗل۔ آمین۔ أزکِسٕے دۄہس نہ چھُ دوٗر کانٛہہ وجہ تہٕ نہ چھُ کانٛہہ نزدیٖک کانٛہہ وجہ۔ دۄنوٕنی خواہ دوٗر ٲسۍتن، خواہ نزدیٖک ٲسۍتن، یِہِنٛز زیارت چھِ آز انشاءاللہ مقبوٗل۔ یہِ یتھ دۄہس پٮ۪ٹھ جمع گژھُن تہٕ ییٚمہِ زیارتُک اہتمام کرُن چھُ مومن سٕنٛدیو پانٛژو علامتو منٛز اکھ خاص علامت، یُس آز دۄہس زیارتُک سانٛز کرِ۔ زیارتُک سانٛز گوٚو نہٕ زیارت یوت پرٕنۍ، زیارتُک سانٛز گوٚو آز کارٕبارِ دُنیا نِش پنُن پان مُچھِ تھاوُن تہٕ سید شہداء امام حسین علیہ الصلوۃ والسلام سٕنٛدِس ماتمس منٛز تُہُنٛد قیام کرُن، جناب زینب کبریٰ سٕنٛدِس سیرتس پٮ۪ٹھ عمل کرُن۔ سُہ آسہِ کربلاہس منٛز باکھ باکھ دِوان، أسۍ آسو ییٚتہِ پٮ۪ٹھ آلہٕ والان۔ خداے سٕنٛدِس دربارس منٛز چھِ یِم صاحب یِتھ پٲٹھۍ دستِ دعا، یا اللہ، رچھ تم رہزنِ ہوا و ہوس نِش دین و ایمانُک کالا۔ خداے، مےٚ بچاو تہٕ رچھ تم، مےٚ بچاو تہٕ رہزنِ ہوا و ہوس نِش۔ خداے، أمِس شیطانس تہٕ بیٚیہِ نفسِ امار کہِ یِمن دۄن دُشمنن، یِم زٕ دُشمن چھِ سٮ۪ٹھاہ گُرانہ، یِم چھِ سٮ۪ٹھاہ طاقتور۔ خداے، یِم زٕ دُشمن چھِ، یِم چھِ بمثلِ ڈاکوٗ مےٚ پتہٕ لٔگۍمٕتۍ، میٲنِس متاعس لٔگۍمٕتۍ پتہٕ، میٲنِس دیٖن و ایٖمانس پتہٕ لٔگۍمٕتۍ۔ خداے، یِم واتناون نہٕ میٲنِس جسمس ددار، اگر جسمس ددار واتناوہم تہٕ یہِ اوس سہل کتھ، مگر یِم چھِنہٕ میٲنِس جسمس ددار واتناونہٕ خٲطرٕ، بلکہِ کتھ؟ دیٖن و ایٖمانُک کالا، یہِ کینٛژھا مےٚ دیٖنُک تہٕ ایٖمانُک کینٛہہ سرمایہِ جمع کوٚرمُت چھُ، یہِ مےٚ پتہ چھُ یا مےٚ پتہ چھُنہٕ، خداے، یِم چھِم تٔتھۍ پتہٕ لٔگِتھ۔ یِم کرناون تِتھٮ۪ن گۄناہن ہُنٛد ارتکاب مےٚ، یُتھ زن مےٚ یِمو ثوابو نِش، تمہِ سرمایہِ نِش اتھٕ چھلہٕ۔ کیازِ بعض گۄناہ چھِ تِم، یِمو سۭتۍ سارے نیکی چھِ محو گژھان، بعض نیکی چھِ تِم، یِمو سۭتۍ گۄناہ چھِ محو گژھان۔ خداے، یہِ شیطان تہٕ نفسِ امارہ چھِ مےٚ یژھان تِتھٮ۪ن گۄناہن منٛز ارتکاب کرناوُن، ییٚمہِ سۭتۍ مےٚ سٲری ثواب، یُس زن مےٚ سرمایہِ چھُ دیٖن و دُنیاہُک، چاہے منقول چھُم یا غیر منقول چھُم، یِتھ پٲٹھۍ پراپرٹی، یِتھ پٲٹھۍ اِنسانس یتھ زندگی منٛز، یتھ دُنیاے دوٗنس منٛز اِنسانس پراپرٹی چھِ زٕے قٕسم، یا چھِ آسان منقول، نتہٕ چھِ آسان غیر منقول۔ مکان گوٚو غیر منقول، باغ گوٚو غیر منقول، فیکٹری گٔے غیر منقول، زٔمیٖن گوٚو غیر منقول۔ یہِ ہیٚکہِ نہٕ اِنسان اَکہِ جایہِ بیٚیِس جایہِ نِتھ۔ مگر بیٛاکھ گوٚو منقول، سُہ گوٚو پونٛسہٕ، باقٕے چیٖز، سۄن، باقٕے چیٖز یِم اِنسان اَکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ ہیٚکہِ واتنٲیِتھ، سُہ گوٚو منقول۔ یِتھَے پٲٹھۍ چھِ ثوابَن منٛز تہِ تہٕ عذابَن منٛز تہِ۔ عذاب تہِ چھِ بعض منقول تہٕ غیر منقول، ثواب تہِ چھِ عذاب یا منقول و غیر منقول۔ بعض ثواب چھِ ییٚتھۍ دُنیاہسٕے منٛز فٲیدٕ دِوان، بعض ثواب چھِ برزخس منٛز فٲیدٕ دِوان، تہٕ بعض ثواب چھِ تیٖتیٛاہ وسیع آسان، تِم چھِ دُنیاہس منٛز تہِ فٲیدٕ دِوان، برزخس منٛز تہِ فٲیدٕ دِوان تہٕ میدانِ محشرس منٛز تہِ اکار بکار یِوان۔ یِتھے پٲٹھۍ چھِ عذاب تہِ، یِتھے پٲٹھۍ چھِ گۄناہ تہِ تِم، یِمن گۄناہن ہُنٛد خمیازٕ ییٚتھۍ دُنیاہس منٛز تُلُن پٮ۪وان، بعضن ہُنٛد گۄناہن ہُنٛد خمیازٕ برزخس منٛز تُلُن۔ بعض چھِ تیٖتیٛاہ عظیٖم گۄناہ آسان، تِمن ہُنٛد خمیازٕ چھُ دُنیاہس منٛز تہِ، برزخس منٛز تہِ تہٕ میدانِ محشرس منٛز تہِ۔ خۄدایا، مےٚ چھُ پنُن سرمایہِ، یہِ کینٛژھا چھُم، مےٚ گوٚو آز اَمہِ مۄکھٕ شک، مےٚ چھِ یِہٕنٛزٕے اطاعت کٔرمٕژ۔ یعنی یہِ چھُ اِنسان سُنٛد، ییٚمۍ مرثی نگارن چھُ انتہا یہِ کوٚرمُت کہِ أمۍ چھِ نُمٲیندگی پانے کوٚرمُت۔ خۄدایا، بہٕ ؤنِتھ یہِ خطاب کوٚرمُت، یعنی یُتھ پانس کُن یہِ سورُے پھِرِ۔ خۄدایا، بہٕ چھُس شیطانس تہٕ أمِس نفسِ امارس آز تام مطیع روٗدمُت۔ مےٚ چھِ یِہٕنٛز غۄلٲمی کٔرمٕژ، مگر آز گوٚم شک، آز گوٚم شک۔ یِمو اوسُس بہٕ مٲنِتھ روومُت کہِ ژےٚ بخشی نہٕ خۄدا۔ ییٚلہِ شیطان اتھ منٛز کامیاب گژھِ، بس یہِ چھِ اصلی کامیٲبی شیطان سٕنٛز، ییٚلہِ سُہ أکِس بندس یہِ مٲنرایہِ، ژےٚ بخشی نہٕ خۄدا۔ بس ییٚلہِ یہِ اوٚتن ووت، یہِ بنوو شیطانُک کٲفِر۔ یُس شخص یہِ مانہِ رووُن کہِ ژےٚ بخشی نہٕ خۄدا، گویا شیطانن بنوو یہِ انسان کیٛاہ؟ یہِ بنووُن کٲفِر۔ کیٛازِ؟ قۄدرت چھُ ونان، "لا تقنطوا من رحمة الله"، خۄدایہِ سٕنٛدِ امہِ رحمتہٕ نِش مہ گٔژھِو مایوس۔ اگر کانٛہہ مایوس گژھِ خۄدایہِ سٕنٛدِ رحمتہٕ نِش، خۄدایہِ سٕنٛدِ غفار آسنہٕ نِش، خۄدایہِ سُنٛد بخشن ہار آسنہٕ نِش، گویا سُہ گوٚو کُفر کِس سرحدس منٛز۔ خۄداے، بہٕ اوسُس یِمو اتھ پٮ۪ٹھ واتنومُت، یِم ٲسۍ مےٚ نفسِ امار تہِ ونان، شیطان تہِ ونان، ژےٚ بخشی نہٕ خۄدا۔ خۄداے، آز گوٚو مےٚ یتھ بُنیادس پٮ۪ٹھ شک کہِ یِم چھِ مےٚ ورگلاوان، مےٚ حض چھُ وُنہِ کُس تام۔ یا اللہ، رچھ تم، خۄدایا، مےٚ بچاو تہٕ سُہ سرمایہِ یُس نہٕ مےٚ پانس پتہ چھُ۔ عزیزانِ گرامی، بزرگ چھِ یتھ مجلس منٛز پٔرمٕتۍ لیکھمٕتۍ چھِ، انشاءاللہ زیٖرکھ چھِ، فہیٖم چھِ۔ مطلب، یہِ چھُنہٕ ضروٗری کینٛہہ یُس اَن پڑھ آسہِ، سُہ کیٛاہ آسہِ نہٕ زیٖرکھ تہٕ فہیٖم۔ اکثر و بیشتر یِم زن یِم چھِ ٲسمٕتۍ صحابی یا بٔڑۍ بٔڑۍ شعرا تہِ چھِ دُنیاہَس منٛز گُزریمٕتۍ، تِم چھِ اَن پڑھ گُزریمٕتۍ۔ سُہ کیٛاہ مطلب گوٚو؟ ییٚلہِ اِنسان یَتھ عقلہِ کٲم کَرِ، تیٚلہِ چھُنہٕ عقلہِ برونٛٹھ کَنہِ نہ چھُ پوٚرمُت کانٛہہ تہٕ نہ چھُ اَن پڑھ کانٛہہ۔ کیٛازِ ییٚلہِ اِنسان عقلہِ چھُ کٲم ہٮ۪وان، لہذا تَمہِ اعتبار یہِ مرثی چھِ انتہٲیی اَمہِ اعتبار وسیع۔ یہِ مرثی نگار چھُ پنُن پان پیش کران، خۄدایہِ، بہٕ اوسُس شیطانن مانروومُت، ژےٚ بخشی نہٕ خۄدا۔ یہِ کِتھ پٲٹھۍ اوس نہٕ باقٕے، یعنی ژےٚ چھے نہٕ کٕہٕنۍ خیر۔ مےٚ گوٚو أتھۍ معاملس منٛز شک۔ وۄنۍ تُہنٛدِس خدمتس منٛز یہِ اکھ مثال، اگر تُہۍ مےٚ کُن متوجہ ٲسِو، انشاءاللہ یہِ مثال چھِ واضح مثال۔ کہِ مثلاً اگر کٲنٛسہِ حٲج صٲبس، تٔمِس چھُ پرٛون مکان، وُنہِ چھُ تٔتھۍ منٛز بسان، وُنہِ چھُ گرٕ تٔتھۍ منٛز، وُنہِ چھُ سورُے تٔتھۍ منٛز، مگر نوٚو مکان تہِ چھُ بناوان، تتھ چھَنہٕ لبہٕ ژور بنان، پش چھُنہٕ بنومُت، باقٕے چیٖز، وُنہِ چھُنہٕ تتہِ باقٕے چیٖز کِہیٖنۍ، بس لبہٕ ژور چھِ کھڑا، بیٚیہِ چھِ پش تتھ، باقٕے نہ چھُ وُنہِ دارِ، نہ چھُ وُنہِ دروازٕ، باقٕے چیٖز۔ اگر اتھ علاقس منٛز ژُرٕ ژُرٕ آسہِ، کیٛاہ حٲج صٲب بیٚہہِ ہا نٔیِس مکانس رٲچھ کِنہٕ پرٛٲنِس مکانس؟ کتھ بیٚہہِ پرٛٲنِس مکانس، کیٛازِ تتہِ چھُ تٔمِس سورُے اثاثہِ خانہ چھُ تٔتھۍ۔ کیٛازِ ہُتہِ دپہِ یہِ چھِ لبہٕ ژور، یہِ چھِ اتھ ونان أسۍ، یہِ چھُ غیر منقول۔ مکان ہیٚکہِ نہٕ ژوٗرِ نِتھ کانٛہہ، پش نِیہِ نہٕ ژوٗرِ نِتھ کانٛہہ، کیٛازِ یہِ چھُ منقول، یہِ چھُنہٕ اَکہِ جایہِ پٮ۪ٹھ بیٚیہِ جایہِ یِوان واتناونہٕ۔ لہذا دَپہِ، تَتہِ چھُنہٕ مےٚ کِہیٖنۍ، تَتھ چھِ لَبہٕ ژور کھڑا، یہِ بیٚہہِ رٲچھ، اگر ژُرٕ ژُرَے لَگہِ، یہِ بیٚہہِ رٲچھ کَتھ؟ پرٛٲنِس مکانَس۔ نٔیِس منٛز روزِ نہٕ اَمہِ مۄکھ، کیٛازِ سُہ چھُ خٲلی۔ دوٚپُس، خۄدایہِ، مےٚ گوٚو اَوَے یِمَن دۄن مُتعلق آز شک۔ نَتہٕ چھُس بہٕ یِہُنٛدُے غۄلام روٗدمُت، مےٚ چھا کم غۄلٲمی تہٕ نوکرٲزی یِہِنٛز کٔرمٕژ؟ آز گوٚو اَتھ معاملَس منٛز شک۔ مےٚ دوٚپ، اگر شیطانن تہٕ أمۍ نفسِ امارٕ بہٕ مٲنروومُت چھُس، مےٚ منٛز چھُنہٕ کِہیٖنۍ۔ گوٚو، بہٕ چھُس گویا خٲلی مکان۔ تیٚلہِ کیٛازِ کرن خٲلی مکانس اتہٕ گیوٗر تہٕ گتہٕ گیوٗر کم شیطان تہٕ نفسِ امارٕ، ییٚلہِ نہٕ اتہِ کِہیٖنۍ چھُ؟ یِمو بہٕ مٲنروومُت، ژےٚ چھُے نہٕ کِہیٖنۍ ثوابو منٛز۔ ییٚلہِ نہٕ مےٚ ثوابو منٛز چھُے، تیٚلہِ کیٛازِ چھِ مےٚ یِم صُبحس شامس یِم شیطان، یہِ شیطان نال ؤلِتھ، یہِ نفسِ امارہ نال ؤلِتھ؟ مےٚ گوٚو أتی اندازٕ، کیٛاہ تام چھُ مےٚ منٛز وُنہِ، یِم یژھان چھِ بہٕ گوٚژھُس تیُتھ گۄناہ کرُن، یُتھ مےٚ تِم ثواب مۄکلان۔ اوے ووٚنمے خۄدایا، آز دِژمے چٲنِس اتھ درگاہہِ منٛز کرٛٮ۪کھ۔ یا اللہ، رچھتم۔ یہِ رچھُن چھُ انسانس تمہِ ساتہٕ کرٛٮ۪کھ ژلان نیٖرِتھ، ییٚلہِ خطرٕ چھُ محسوٗس گژھان۔ خۄدا رٔچھِن نارٕ مارٕ نِش۔ اگر کانٛہہ نارس منٛز پھسہِ، سُہ کیٛاہ گۄڈٕ چھُ کرٛٮ۪کھ دِوان، ہے لوٗکو، مےٚ بچٲوتو۔ یا اگر کانٛہہ آبس گژھِ، سُہ کیٛاہ کرٛٮ۪کھ دِوان، مےٚ بچٲوتو۔ اوے ژٔج أمِس کرٛٮ۪کھ نیٖرِتھ، خۄدایہِ، وۄنۍ ہٮ۪کہٕ نہٕ بہٕ یِمن نِش ژٔلِتھ تہِ۔ کیٛازِ کتہِ چھِم تِم تیوٗت، کتہِ چھِم کۄٹھٮ۪ن طاقت روٗدمُت، بہٕ ژلہٕ شیطانس تہٕ أمِس نِش۔ خۄدایہِ، وۄنۍ کرتم ژٕے توفیٖق شاملِ حال، ژٕے بچاوتم، بہٕ ژلہٕ ہا آز یِمن نِش، بہٕ یِمہٕ ہا چٲنِس دربارس منٛز۔ یُس مےٚ تُہنٛدِس خدمتس منٛز یہِ ذرا ناقص ترجمہٕ کوٚر اتھ مصرعس، یا اللہ رچھتم رہزنِ ہوا و ہوس نِش، دیٖن و ایٖمانُک آلا۔ مےٚ کوٚر یہِ ناقص ترجمہٕ، مگر أمۍ مرثی نگار چھُنہٕ، أمِس چھُنہٕ یہِ پنُن خیال کینٛہہ، أمِس چھُنہٕ یہِ پنُن آیڈیا کینٛہہ، أمِس چھُنہٕ یہِ پنُن سونٛچ کینٛہہ، أمِس چھَنہٕ یہِ پنٕنۍ فکر کینٛہہ، أمِس چھُنہٕ یہِ پنُن تخیل کینٛہہ، بلکہِ أمۍ چھُ اوٚنمُت مستعار، ونو وۄزُم اوٚنمُت۔ وۄزُم کتہِ چھُن اوٚنمُت؟ سُہ چھُن ہیوٚتمُت امہِ معصومی علیہ الصلوۃ والسلامن۔ سُہ چھُن ہیوٚتمُت وۄزُم کٔمِس؟ پیغمبر اکرم صلی اللہ علیہ وسلم۔ سُہ چھُن ہیوٚتمُت وۄزُم خۄدا صٲبس۔ کیازِ سارنٕے ہٕنٛز وتھ پتہٕ چھُ خۄدا صٲب تہِ ونان قرآنس منٛز، پیغمبر سٕنٛدۍ حدیث تہِ، أمۍ سٕنٛدۍ حدیث تہِ۔ ییٚلہِ ہا کُنہِ نیک کامہِ ٲسِو نیران، گۄڈٕ ٲسۍزیو گرِ پران، گۄڈٕ ٲسۍزیو ابتدا کمہِ سۭتۍ کران؟ ییٚلہِ نیک کامہِ خٲطرٕ نیرُن آسہِ، گرِ ٲسۍزیو گۄڈٕ ونان کلمہ استعاذہ۔ کلمہ استعاذہ گوٚو، گۄڈٕ ٲسۍزیو گرِ ابتدا کران کمہِ سۭتۍ؟ اعوذ باللہ من الشیطان الرجیم۔ عزیزانِ گرامی، چونکہ یہِ گوٚژھ کانٛہہ خطیب آسُن یُس اتھ پٮ۪ٹھ معقول، یعنی نتہٕ چھِ علامہ دستغیبن اتھ پٮ۪ٹھ 700 پیج لیٖکھمٕتۍ۔ کتھ پٮ۪ٹھ؟ اعوذ باللہ من الشیطان الرجیمس پٮ۪ٹھ چھِ 700 پیج لیٖکھِتھ۔ وۄنۍ بہٕ کرٕ نہٕ تۄہہِ سماع خراشی تہٕ مگر یہِ چیٖز اکھ دِمو ہٮ۪س کہِ تِمو جنابو چھُ یہِ ووٚنمُت، بعض اوقات چھنہٕ انسانس پتہٕے آسان۔ مثلاً، نۄمن مجالسن منٛز ورد بار بار کران کیٛاہ؟ اللہم العن قتلۃ الحسین و اصحابہ۔ یہِ چھُنہٕ ضروٗری عربی پٲٹھۍ وَنہِ، اگر سُہ کٲشِر پٲٹھۍ تہِ وَنہِ، خۄدایا، لعنت ٲسِن کمن؟ امام حسینن قٲتلن، بیٚیہِ تُہنٛدٮ۪ن اصحابن قٲتلن۔ تُہۍ وٕچھِو، مےٚ چھُ باسان، یہِ چھُ ٹھکراو۔ اَدٕ وۄنۍ کیٛاہ گوٚو؟ مےٚ ووٚن، بیٚیہِ ووٚن۔ ہُمِس باسہِ، ییٚمِس تہٕ أمِس کیٛاہ چھُ فرق؟ حدیث صحیحن منٛز چھُ، یِم زَن اکثر بیشتر حدیث صحیح چھِ، مستند حدیث چھِ، تِمن منٛز چھُ آمُت، اگر دۄنوَے یُس اکھ پران چھُ یہِ نۄمن مجالسن منٛز، اللہم العن قتلۃ الحسین و اصحابہ، یا بیٛاکھ چھُنہٕ پران، دَپان یِمن دۄن کیٛاہ؟ دَپان اگر یِم دۄنوَے اَژَن جنتس، تُہۍ وٕچھزیو فرق کیٛاہ چھِ۔ یُس یہِ وَنان اوس یِمن مجالسن منٛز، خۄدایا لعنت گٔژھِن کمن؟ حسین سٕنٛدٮ۪ن قٲتلن۔ یا امام حسین علیہ الصلوۃ والسلامن چھُس ووٚنمُت، یہِ چھُ تٔمۍ پانے تٲکیٖد کوٚرمُت۔ ییٚلہِ حظ ٹھنڈٕ آب آسہِ، کیٛازِ سازانِ کربلا، اگر ٹھنڈٕ آب آسہِ زندگی میں چکھ میانہِ شیعہ، ییٚلہِ شریف تُل، اگر حظ چکھ ٹھنڈٕ آب آسہِ میانہِ شیعہ، بس حظ ژےٚ نہ چھُے نہٕ تَمہِ ساتہٕ مجلس برپا کرٕنۍ، مجلس چھِ أتھۍ وَنان۔ یُتھُے ژےٚ ٹھنڈٕ آب سُہ چیوٚتھ، ژٕ دَپَکھ، صلوات ؤنِن امام حسینس پٮ۪ٹھ، لعنت ؤسِن تُہنٛدٮ۪ن۔ أمِس شخصس یُس یہِ وَنان چھُ، أمِس یُس نہٕ وَنان چھُ، أمِس تہٕ تٔمِس اگر یِم دۄنوَے آسَن کوٚت؟ جنتس دٲخل گژھنس لایق۔ مگر یُس یہِ وَنان اوس، لعنت ؤسِن امام حسینن قٲتلن تہٕ صلوات ؤنِن أمِس پٮ۪ٹھ، یُس اکثر و بیشتر یہِ وَنان اوس، بیٛاکھ اوس نہٕ وَنان۔ دۄنوَے چھِ نیک، دۄنوَے گٔے جنتس دٲخل، مگر ہُہ وُچھ نہٕ زٕہٕنۍ تہِ ہمسایگی۔ جنت وُچھِ، مگر تتہِ وُچھ نہٕ ہمسایگی، تتہِ یِیَس نہٕ زانٛہہ وٲرۍ کٔمِس نزدیٖکِنس؟ رسولِ خدا تہٕ اہلِ بیتن۔ سہل جملہٕ چھا؟ سہل جملہٕ چھا؟ یعنی تِمن ہُنٛد ہمسایہِ ہیٚکہِ نہٕ تتہِ بٔنِتھ۔ جنت یہِ چھُ وسیع، جنتس منٛز چھُ، مگر یِمن ہمسایہِ یی نہٕ۔ ہمسایہِ کُس یی؟ یُس یتھ دُنیاہس منٛز روزان بنہِ، کیٛاہ؟ صلوات بٔنِن امام حسینس پٮ۪ٹھ، لعنت ؤسِن تُہنٛدٮ۪ن۔ لہذا ییٚمۍ چھُ یہِ ووٚنمُت، مےٚ چھُ وَنُن کَتھ پٮ۪ٹھ؟ اعوذ باللہ من الشیطان الرجیم۔ اکثر بیشتر حدیث چھِ اَتھ یہِ تٲییٖد کران کہِ ییٚمِس شخصس یہِ عادت چھُ، تٔمۍ بنوو پرٛٮ۪تھ کامہِ خٲطرٕ۔ اَکہِ دۄہ بہکو شیطان، اَکہِ دۄہ بہکو شیطانن، وۄنۍ چھُس بد کٲم کرٕنۍ۔ کٔرِتھ، مگر عادت کتھ چھُس گوٚمُت؟ کیٛاہ وننس؟ اعوذ باللہ۔ یُتھُے گرِ کٔرٕن نیت، از پتھ دۄہ ما کرنہٕ خٲطرٕ، مگر بہٕ چھُس وۄنۍ عادت گوٚمُت گرِ نیرنہٕ وِزِ ونُن کیٛاہ؟ اعوذ باللہ من الشیطان۔ اہلِ بیت طاہرین علیہ الصلوۃ والسلام دپان، سُہ چھُ اوٚڑ پٔرسنٹ چھُس چانس، نتہٕ چھِ 99% چانس امہِ اعوذ باللہ من الشیطان الرجیم۔ کتن ییس نہٕ اتھ دۄہس منٛز اتھ پتہٕ یہِ گۄناہ کرنہٕ۔ یہِ چھا کم اثر؟ یہِ چھا کم اثر؟ یا نومن عادت آسہِ پرٛٮ۪تھ چیٖزس کرُن کیٛاہ؟ بسم اللہ الرحمن الرحیم۔ یہِ چھا سہل؟ یہِ چھا؟ اَسہِ چھُ باسان اتھ چھُنہٕ کانٛہہ نتیٖجے۔ اکثر و بیشتر أکِس شخصس چھُنہ، اکھ شخص اوس انتہائی، یعنی جان ٲسٕس نہٕ کارکردگی کینٛہہ۔ پتہٕ ییٚلہِ پیغمبر چھُ تُہنٛزِ امہِ قبرِ کِنۍ گژھان، مگر تٔمِس وُچھُکھ نہٕ عذاب باقٕے چیٖز۔ پیغمبر دوٚپ أمِس، دوٚپُس، ہتہٕ حض کیٛاہ چھُ؟ دوٚپُن، کینٛہہ نتہٕ کینٛہہ سبب آسہِ۔ ییٚلہِ أمِس گرٕ گٔے، أمِس لیکھِتھ گرِ دروازس نیٚبرٕ کنہِ پٮ۪ٹھٕ کنہِ کیٛاہ؟ بسم اللہ الرحمن الرحیم۔ یہِ چھا سہل کتھا؟ ییٚمِس وۄنۍ عادت آسہِ بسم اللہ الرحمن الرحیم، اگر یہِ اتھ جہنمس لایق اوس، ییٚلہِ یہِ أمِس چھُ گوٚمُت عادت دُنیاہس منٛز یہِ پرٛٮ۪تھ کُنہِ چیٖزس بسم اللہ، بسم اللہ وننہٕ خٲطرٕ، ییٚلہِ یہِ جہنمس منٛز واتناونس، ییٚلہِ دکہٕ دِنس پٔتۍ کِنۍ ما اَمیُک موکل، أمِس ژَلہِ ژیٚیہِ نیٖرِتھ کیٛاہ؟ بسم اللہ الرحمن الرحیم۔ أمِس کھالن جہنم منٛزٕ اَمہِ بسم اللہ کہِ برکتہٕ۔ اَوَے ووٚن یہِ مرثی ہٕنٛدِس ابتداہس منٛز سُے کٲشِر پٲٹھۍ مرثی ہٕنٛدِس عنوانس منٛز، یا اللہ، رچھتم رہزنِ ہوا و ہوس نِش دین ایمان کالا۔ خدایا، مےٚ بچاو تہٕ کمہِ نِش بچاوتم؟ کمہِ نِش بچاوتم؟ امہِ شیطانس تہٕ نفسِ امارٕ کہِ امہِ نِش، یِہنٛزِ کارکردگی نِش، یِہنٛزِ غلٲمی نِش، یِہنٛزِ تھپہِ نِش، یِہنٛزِ گرفتٲری نِش۔ خدایا، بہٕ چھُس یژھان، تی چھُ اتھ اعوذ باللہ من الشیطان الرجیمس منٛز۔ خدایا، بہٕ چھُس ژےٚ کُن پناہ نِوان تہٕ ژلان کٔمِس نِش چھُس؟ شیطانس نِش۔ خدایا، یعنی یہِ چھِ أسۍ دپان، خدایا، مےٚ دِ تہٕ توفیق شیطانس نِش ژلنُک تہٕ پننِس درگاہس منٛز وٲرِد گژھُن۔ بس، اتھ متعلق چھُس بہٕ وسیع پیمانس پٮ۪ٹھ کُنہِ ساتہٕ ونان تہِ، تہٕ مگر وۄنۍ آز تھاوو انشاءاللہ اختصار مدِ نظر۔ تہٕ یی چھُ مُراد أمِس جناب سُنٛد کہِ خداے سٕنٛدِس دربارس منٛز ییٚلہِ انسان خلوص سان یی، پتہٕ ونہِ اعوذ باللہ من الشیطان الرجیم، پتہٕ ونہِ بسم اللہ الرحمن الرحیم، پتہٕ کرِ اسماء الحسنیٰ ہُنٛد ورد، اسماء الحسنیٰ ہٕنٛدِ وِردٕ پتہٕ انہِ معصومینن کرِ توسل، یتھ أسۍ ونان چھِ، اللہم انی اسألک بحق محمد من انت محمود۔ یِتھ پٲٹھۍ ییٚلہِ توسل کرِ، پتہٕ ونہِ پنٕنۍ کتھ کیٛاہ ونہِ، یوٚتتھ تام، یعنی دعا چھُ بیٛاکھ اکھ سٹیج۔ اوٚتتھ تام وۄنۍ توسل تہِ کوٚرُن، ورد تہِ کوٚرُن، اسماء الحسنیٰ ہُنٛد اوس ابتدا، پتہٕ دیُتُن توسل تہِ، پتہٕ یوٚتتھ تام یہِ اعتراف کرِ پننٮ۪ن گۄنہن ہُنٛد، توٚتتھ تام یِیہِ بخشنہٕ۔ یوٚتتھ تام خداے سٕنٛدِس دربارس منٛز ونہِ مےٚ کم کم گۄناہ چھِ، ییٚلہِ یہِ ونہِ، ادٕ ونٮ۪س خداے مےٚ بخش، نتہٕ ونہِ ٲنی مٲنی یا کتھ کھٮ۪ن، خداے وۄنۍ چھے ژےٚ پتہٕے مےٚ کم کم گۄناہ چھِ کٔرمٕتۍ، مےٚ بخش تِم۔ نہ، یوٚتام نہٕ خداے سٕنٛدِس دربارس منٛز پننہِ کیٛاہ اکہِ اکہِ یِم گۄناہ گٔنٛزراوِ، ییٚلہِ پننہِ زیوِ گۄناہ گٔنٛزراوِ، یہِ چھُس نہٕ مجلِس منٛز گٔنٛزراوُن کینٛہہ، یہِ چھُ ییٚلہِ تنہٲیی منٛز آسہِ، خداے یہِ چھُم گوٚمُت، یہِ چھُم گوٚمُت، یہِ چھُم گوٚمُت۔ ییٚلہِ گۄناہ گٔنٛزراوِ، ادٕ یِیَس بخشن۔ تُہۍ وٕچھِو، مرثی نگارن چھا سۄے وتھ کتھ گٔنٛزرٲومٕژ؟ توسل کوٚرُن، گۄڈٕ کوٚرُن ورد، گۄڈٕ ووٚنُن اعوذ باللہ، پتہٕ ووٚنُن بسم اللہ، پتہٕ ووٚنُن اسماء الحسنیٰ ہن ہُنٛد ورد، پتہٕ ووٚنُن توسل، توسل پتہٕ کوٚرُن وۄنۍ اعتراف، مےٚ کم کم گۄناہ چھِ کٔرمٕتۍ۔ بس آ زٕ مصرٕ ونو تُہنٛدِس خدمتس منٛز، انشاءاللہ اختصار سان پرو۔ خدایا، پیغمبر کھٲلِن پنٕنۍ اصحاب، لذا اتہٕ کتھ لوٚگ مرگُزار سُہ میٲنِس گرس۔ خدایا وُچھے خدایا، بہٕ چھُس گۄناہ گار، خدایا۔ خدایا، بہٕ چھُس گۄناہ گار، کیٛاہ کرٕ؟ پتھ چھُس نہٕ گۄنہَن نِش، مقبرس پٮ۪ٹھ چھُس یِم اسلاف دفنٲوِتھ وسان۔ پتہٕ گوٚژھُس بہٕ عبرت رٹُن اَمہِ مرگُزار سۭتۍ، مگر بیٚیہِ چھُس دُنیاہس منٛز یِوان، بیٚیہِ چھُس لولہٕ منٛز یتھ دُنیاہس پھسان، بیٚیہِ چھُس گۄناہ کران، گۄنہَن پٮ۪ٹھ گۄناہ چھُس روزان کران۔ خدایہِ، مقبر اوس نتہٕ جایہِ عبرت، بہٕ گوٚژھُس عبرت اتٮ۪ن رٹُن، بہٕ گوٚژھُس نہٕ پتہٕ گۄناہ کرُن۔ مگر پنٕنۍ اسلاف چھُسس کھاران، توٚتُے تام چھُم ذرا کُنہِ ساتہٕ وہم گُمان روزان یا کھوژان چھُس توٚتُے تام۔ بس سُہ مٔڈرووُم، باقٕے چھُس بیٚیہِ وسان تہٕ بیٚیہِ چھُس گۄناہ کران۔ وُچھے پلہٕ۔ سبحان اللہ۔ انسان کوتاہ چھُ گِران، یہِ کوتاہ غٲفِل چھُ گژھان۔ مرثی نگارن چھُ بالکل پانس کُن منسوٗخ کٔرِتھ تی ووٚنمُت، یہِ انسان کوتاہ چھُ اسفل سافلینس منٛز وسان، یہِ کوتاہ چھُ یتھ دُنیاہس منٛز مغالطس منٛز یِوان، یہِ کوتاہ غٲفِل چھُ بنان۔ کیٛاہ کریام پوشیدٕ گۄناہ، یُتھ نہٕ سپدٮ۪م کانٛہہ آگاہ۔ یعنی یہِ زٲنِتھ کٔرِم گۄناہ تہِ، مےٚ کُس چھُ زانان، مےٚ کُس چھُ وُچھان ژوٗرِ ژوٗرِ۔ مگر کیٛاہ دَپان، تَتہِ ژوٗرِ روزِ کیٛاہ، ییٚتہِ آسن پنٕنۍ۔ تَتہِ ژوٗرِ روزِ کیٛاہ، ییٚتہِ آسن پنٕنۍ۔ سبحان اللہ، کم کم عزت دار گژھن رسوا میدان محشرس۔ خدایا، تَتہِ ژوٗرِ روزِ کیٛاہ، ییٚتہِ آسن پنٕنۍ۔ بہٕ کوٚت گژھٕ خدایا، تَتہِ ژوٗرِ روزِ کیٛاہ، ییٚتہِ آسن پنٕنۍ۔ یقیناً سورہ یاسینس منٛز چھُ ٹاکار پٲٹھۍ مشہوٗر معروف آیت، "اليوم نختم على أفواههم وتكلمنا أيديهم وتشهد أرجلهم بما كانوا يكسبون۔" ییٚلہِ یتھ ٲسس مۄہر یی کرنہٕ، امام صادق علیہ الصلوۃ والسلامس ونان اکھ صحابیہ، اکھ، مےٚ ؤنۍتو یا ابا عبداللہ، مےٚ ؤنۍتو یہِ مۄہر کَمِچ آسہِ دَہانَس؟ تِم چھِس تورٕ فرمٲیش کران کہِ یِمن یِتھٮ۪ن اَپُزیٲرۍ شخصن یِمن کیٛاہ آسہِ؟ یِمن آسہِ ناگ کٲرِتھ تھاوُن۔ پتہٕ دَپے یہِ بَچوس، وۄنۍ چھَنہٕ مےٚ کَتھٕے کَرٕنۍ۔ پتہٕ کم کرن کتھٕ، کتھٕ کرن اتھٕ، شہادت دِن کھۄر۔ کتھ نو ونن اتھٕ، ہاں، یہِ گۄناہ ہسا کوٚر۔ کھۄر دپان، ہاں، أسۍ ٲسۍ اتھ گواہ، أسۍ ٲسۍ وٕچھان۔ کن دپان، اسہِ کوٚر یہِ گۄناہ، أچھ دپان، أسۍ ٲسۍ گواہ۔ أچھ ونان، یہِ گۄناہ کوٚر، کن دپان، یعنی مختلف اعضا کرن بیان، مختلف اعضا بنن گواہ۔ تٔتھۍ کُن اشارٕ کٔرِتھ، یِمن قرآن چٮ۪ن مختلف آیتن کُن اشارٕ کٔرِتھ، خۄداے سٕنٛدِس دربارس منٛز، کیازِ یہِ چھُ وُنہِ دُنیا، وُنہِ چھُ توبٕچ منزل۔ اوے ژٔج أمِس مرثی نگارس یہِ کرٛیک نیٖرِتھ، تتہِ ژوٗرِ روزِ کیٛاہ، ییٚتہِ آسن پنٕنۍ۔ بس ختمے وۄنۍ انشاءاللہ، بس ییٚمہِ پتہٕ کرو در معاش أمِس أمِس خدمتس منٛز۔ کیٛاہ ونان؟ مولا سٕنٛدِس دربارس منٛز وٲتِتھ، خۄداے سٕنٛدِس دربارس منٛز یِتھ پٲٹھۍ دَس بدعا، خۄداے، یتھ دُنیاہس منٛز ترِ ہے کٲنٛسہِ فِکرِ، بالخصوص مُسلمانن، یِمن مُسلمانن یہِ دعویٰ چھُ کہِ ہاں، أسۍ ہسا چھِ دیٖنِ حقس سۭتۍ، مگر مُسلمانن تہِ ترِ ہے نہٕ فِکرِ، اگر نَے مولایہِ کائناتن پننِس زمانس منٛز آسن تِتھۍ فٲصلہٕ جات کٔرمٕتۍ، ییٚمہِ سۭتۍ حق تہٕ بٲطِل چھُ الگ الگ گژھان۔ خۄدایہِ، مُسلمانن تہِ ترِ ہے نہٕ فِکرِ، حق کتھ چھِ ونان، بٲطِل کتھ چھِ ونان، اگر نَے مولایہِ کائنات علی مرتضیٰ علیہ الصلوۃ والسلامن آسہِ ہے أنٛزرٲیِتھ نیاے، أنٛزرٲیِتھ تھٲومٕتۍ کہِ حق کیٛاہ گوٚو تہٕ بٲطِل کیٛاہ گوٚو۔ اتھ سلسلس منٛز چھِ مختلف قضایائے امیر المومنین، تِمو منٛز یِم قضایائے امیر المومنین چھِ، یِم تِمو فٲصلہٕ جات چھِ کٔرمٕتۍ، تِمو ساسہٕ بٔدیو فٲصلہٕ جاتو منٛز یہِ اکھ فٲصلہٕ تُہنٛدِس خدمتس منٛز۔ اکہِ دۄہ چھِ زٕ ماجہِ یِوان جناب سٕنٛدِس خدمتس منٛز، مولا سٕنٛدِس خدمتس منٛز، أکِس بچس زٕ ماجہِ تھپھ کٔرِتھ پکناوان۔ مولان ییٚلہِ پرٛژھُکھ، تُہۍ کیٛازِ چھِو أمِس تھپھ کٔرِتھ؟ اَکہِ دوٚپُس، یہِ حظ چھُ میون بچہِ، مگر یہِ چھَم غٲصِب پٮ۪وان، یہِ چھُم دَپان، یہِ چھُ میون بچہِ۔ سۄ چھَس دَپان، یہِ حظ چھِ اَپُز وَنان، یہِ چھُ میون بچہِ، یہِ چھَم غٲصِب پٮ۪وان۔ تِمو اوس انتظام تہِ تھوٚومُت، زٕ شٲہِد یِمو ماجو سۭتۍ أنۍمٕتۍ۔ تِم باریش، ریشے دراز کٔرِتھ دۄنوَے دۄنوَے گواہ۔ کیٛازِ یہِ چھُ اکھ فقہی مسلہٕ، تہٕ ییٚلہِ نہٕ یِمن مجالسن منٛز فقہی مسلہٕ وَنو، تہٕ تیٚلہِ چھُنہٕ ییٚمیُک سرنامہٕ تہِ اَتھِ یِوان کینٛہہ۔ یہِ کیٛاہ چھُ یِمو، کیٛازِ أسۍ ریشے درازن، اگر اسلٲمی حکوٗمت آسہِ، تَتہِ آسہِ گواہ سٕنٛز ضروٗرت، یا ییٚتٮ۪ن چھَنہٕ اسلٲمی حکوٗمت، مگر کُنہِ کُنہِ وِزِ چھِ ییٚتہِ گواہن ہٕنٛز ضروٗرت پٮ۪وان۔ مثلاً، رویتِ ہلال چھُ۔ رویتِ ہلال اگر نۄمن ریش کٲنٛسہِ چھُ، پانٛژو شیٚیو نفرو وُچھ، تِمو وُچھ ہلال، تِمو وُچھ ژٔنٛدٕر۔ اگر تِم کٲنٛسہِ عٲلِم صٲبس نِش یہِ ونن کہِ اَسہِ حظ وُچھ ژٔنٛدٕر، یِتھ پٲٹھۍ حظ، یِتھ پٲٹھۍ حظ اوس، تِم دِن گوٲہی، مگر عٲلمِ دیٖنس چھُ منع یِہنٛزِ گوٲہی پٮ۪ٹھ کیٛاہ کرنس؟ اعتماد کرنس۔ تہٕ باقٕے گوٲہی چھَنہٕ نۄمن عدالتن منٛز، اسلٲمی عدالتن منٛز آسان یِمن ہٕنٛز۔ أمِس چھُ منع، نہ، اَتھ پٮ۪ٹھ کٔرۍزیو، ولو تِم کیٛاہ چھِ وَنان؟ تِم چھِ پوٚز وَنان۔ وۄنۍ چھُ بیٛاکھ، سُہ چھُ باریش، تٔمِس وٲج خۄدایَن لعنت، سُہ گوٚو عٲلمِ دیٖنَس وَننہٕ خٲطرٕ اَپزُے، دوٚپنَس، مےٚ حظ وُچھ یہِ ہسا یہِ ژٔنٛدٕر۔ مگر سُہ چھُ مجبوٗر، اگر نہٕ یہِ مشہوٗر اَپُز یور آسہِ، سُہ چھُ مجبوٗر أمۍ سٕنٛدِس اَتھ پٮ۪ٹھ۔ مطلب، تٔمِس چھُ تَمیُک جزا، سزا تُلُن، مگر عٲلمَس چھُ مجبوٗری اُمت۔ اَوَے چھُ ییٚتہِ، اَوَے چھُ آمُت وَننہٕ، اسلامس منٛز چھُ ریش، مگر ریشس منٛز چھُنہٕ اسلام۔ یِم چھِ زٕ چیٖز۔ لہذا نۄمن وۄنۍ یہِ بے ریش آسہِ، یِمن ہُنٛد اکھ مسلہٕ چھُ یِتھ پٲٹھۍ، مثلاً اگر وۄنۍ بے ریش کانٛہہ چھُ، مگر سُہ چھُ خُمس کڑان، کیازِ نۄم نہٕ خُمس آسن کڑان، تِہنٛدٮ۪ن مکانن منٛز یی نہٕ نٮ۪ماز۔ نۄمو نہٕ مکانس جایہِ خُمس کوٚڑمُت چھُ، تِمن منٛز یی نہٕ نٮ۪ماز۔ نۄم خٲرجی چھِ، تِمن چھُ کیٛاہ تام کوچہِ پھیُر گوٚمُت، کٔمۍ تام عٲلمن، تِمن چھُ کٔمۍ تام عٲلمن تیٚلہِ کوچہِ پھیُر کوٚرمُت۔ نۄم تٔتھۍ اوت رقمس منٛز چھِ کڑان، یتھ حاج بٲجِم چھُ، تتھ چھِ کڑان خُمس۔ تورٕ ییٚلہِ یِتھ، تورٕ یِتھ بیٚیہِ تہِ تٔتھۍ مکانس منٛز اژان، یتھ مکانس خُمس کڑنَے چھُ، تتھ منٛز چھنہٕ کٕہٕنۍ نٮ۪ماز۔ خیر، یتھ 40مِس پٮ۪ٹھ یِم، اگر یِہوٚے یوت کتھ قبوٗل گژھِ تسٕنٛدِس بارگاہہِ منٛز، کیازِ یہِ پوٚز چھُ، یہِ چھُ لرزاوان، کیازِ پوٚز ہٮ۪تھ ٲس پکان جناب زینبے کُبریٰ۔ شام لرزیو، شام لرزیو، ییٚتہِ اَپُزُے اَپُز اوس۔ ییٚتہِ شام، ییٚلہِ پیغمبرن ووٚن، وٕچھِو فرق کیٛاہ چھِ، فرق کیٛاہ چھِ۔ تٔمِس کم کھۄتہٕ کم، ییٚتٮ۪ن غدیٖرِ خۄمُک اجتماع کرنہٕ آو، ییٚتٮ۪ن غدیٖرِ خۄمُک اجتماع کرنہٕ آو، تتٮ۪ن چھِ کم کھۄتہٕ کم رِوایت۔ ونان چھِ 1.5 لچھ باقٕے چیٖز، مگر بعض مورخو چھُ ووٚنمُت، نسا 30,000 ٲسۍ زیادٕ، 30,000 ٲسۍ۔ مگر کم 30,000 ٲسۍ حٲجی۔ حٲجی ٲسۍ 30,000۔ پیغمبرن ووٚن 30,000 حٲجین، نۄمو پننٮ۪ن پننٮ۪ن بستین منٛز چھِ سارنٕے رشتہٕ دارن پھیٖرمٕتۍ، ہے، وۄنۍ اگر از تام اَپُز مَپُز گوٚو، أزکہِ پٮ۪ٹھ گژھِ نہٕ اَپُز کینٛہہ، یِم چھِ سٲری تِمے حٲجی۔ یِمن 30,000 برونٛٹھ کنہِ ووٚن لُکن پیغمبر اکرمن، "من کنت مولاه فهذا علی مولاه۔" از تام چھِ یوٗتاہ میٖڈیہُک دور ٲسِتھ تہٕ از تام چھُ وُنہِ اختلاف، تٔمۍ ووٚنا کِنہٕ نہ؟ یہِ چھُ اختلاف۔ مگر کمو بوٗز؟ 30,000 حٲجیو۔ وۄنۍ کٔرۍزیو سلامہ أمۍ، ییٚمۍ یہِ شام فتح کوٚر، یَس ناو چھُ زینب کُبریٰ۔ تٔمۍ یۄس یۄس کتھ ؤنۍ، سۄ کمن ؤنۍ؟ کربلا ٲسۍ فوجی کۭتیاہ؟ تتہِ تہِ چھِ ونان 1,70,000، باقٕے چھِ، مگر نۄم مورخ احتیاط چھِ کران۔ تِم چھِ دپان، نسا یزیدی فوج اوس 30,000۔ تِمن 30,000 برونٛٹھ کنہِ جناب زینب کُبریٰ سٕنٛز اکھ اکھ کتھ، از تام تہِ چھُنہٕ تتھ کانٛہہ ہٮ۪کان اختلاف۔ یہِ وٕچھزیو کیٛاہ کتھ کیٛاہ، یعنی کمن اپزیارٮ۪ن برونٛٹھ کنہِ شام سٲرٕے بستی اپُز یوت، مگر یہِ پوٚز ہٮ۪تھ ییٚلہِ درٛاے جناب زینب کُبریٰ، تُہۍ وٕچھزیو اتھ کیٛاہ پِتُر اوس، اتھ اوس نا اوٚش سۭتۍ، اتھ ٲسۍ نا تٲزیانہٕ تہِ تِم زخم سۭتۍ، اتھ اوس نا مُشکلات سۭتۍ، اتھ اوس نا بدن سۭتۍ، اتھ اوس نا باقہٕ سۭتۍ۔ اوے اوس یہِ گرٕ پتہٕ گرٕ آواز کیٛاہ؟ حسین منی وانا۔ یا یِہوٚے چھُ، یِہوٚے چھُ۔ اوے یِمو دۄیو ماجو اوس جلدی منٛز منٛز یِمو دۄیو ماجو انتظام تھوٚومُت۔ ییٚلہِ أکِس ماجہِ ووٚنُن، دوٚپنَس، "تَلہٕ سا ژٕ وَن کیٛاہ چھَکھ ژٕ وَنان؟" دوٚپنَس، "یہِ حظ چھُ میون بَچہٕ۔" دوٚپنَس، "یہِ ژےٚ چھے پوٗرٕ پَتہٕ؟" دوٚپنَس، "اَہَن حظ۔" پَتہٕ ووٚنُن أمِس بیٚیِس ماجہِ، دوٚپنَس، "ہسا یہِ چھِ دَپان، یہِ چھُ میون بَچہٕ۔ وۄنۍ کیٛاہ وَنَکھ پَگاہ رسوٗلِ خۄدایَس، ییٚلہِ مُقابلہٕ آسہِ رسوٗلِ خۄدایَس برونٛٹھ کَنہِ، تَتہِ کیٛاہ وَنَکھ میدانِ محشرَس منٛز؟ یہِ چھِ دَپان، یہِ چھُ میون، تہٕ ژٕ کَر تیٚلہِ اعتراف؟" دوٚپنَس، "یہِ حظ چھِ اَپُز وَنان، یہِ چھُ میون۔" تھپھ چھِ دۄنوَے بَچَس کٔرِتھ۔ پَتہٕ ووٚن مولان ییٚلہِ دۄنوَے، دوٚپُکھ، "تۄہہِ چھُو کانٛہہ گواہ؟" أمِس تہِ ٲس ریشے دراز، ییٚمِس تہِ ٲس ریشے دراز۔ ریشے درازن تہِ چھا کم دَدار واتنومُت، ییٚلہِ آگن میدانِ کربلا، ییٚلہِ ٲخری خطبہٕ اوسُس۔ ٲخری خطبہٕ چھُ پران، أتھۍ منٛز ووٚنُن عمر ابن سعدس، دوٚپنَس، "عمر، عمر، ژےٚ چھے پتہ بہٕ کُس چھُس؟" ییٚلہِ اَتھ پٮ۪ٹھ چھُ پتہٕ بحث علماء کوٚرمُت، معاملات کیٛازِ گوٚو منٛزس یہِ ہٮ۪کہٕ۔ سُے اوس مُختٔلِف اَمہِ ساتہٕ چیٖز وَنان، سُہ ٲسۍ حُجت کران، مگر منٛزے ووٚنُن عمر ابن سعدس، "ژٕ چھُکھ زانان بہٕ کُس چھُس؟" عمر ابن سعدن ووٚن تورٕ جواب۔ مرثین منٛز ییٚتٮ۪ن ییٚتٮ۪ن بعض جاین معجزٕ چھُ استعمال کٔرِتھ، تَتھ چھُنہٕ معنی معجزٕ، تَتھ چھُ معنی حدیث۔ کَتٮ۪ن؟ ییٚتٮ۪ن بعض جاین مرثین منٛز معجزٕ چھُ استعمال، تَمیُک معنی کیٛاہ چھُ؟ حدیث۔ یورٕ کیٛاہ ووٚنُس جواب؟ تٔمۍ دوٚپُس، "ژٕ چھُکھ مےٚ پرزناوان۔" عمر ابن سعدن بوٗزِو جواب کیٛاہ ووٚن مولاہس۔ جنگ چھُ تیار، مگر مولا چھُ ٲخری کلمات وَنان۔ أتھۍ منٛز ووٚنُن عمر ابن سعدس، اوس برونٛٹھ کنہِ فوجس، دوٚپُس، "ژٕ چھُکھ مےٚ زانان؟" عمر ابن سعدن ووٚن یورٕ جواب، دوٚپنس، "ژٕے یوت نہٕ، چٲنِس بابہٕ سٕنٛدۍ موجہِ زٕ یاد چھِم بس ساس۔ اما عہد، عہد گوٚو مےٚ چھُ گورنمنٹس سۭتۍ ایگریمنٹ کوٚرمُت۔ اما عہد چھُم زِ بٔرۍ تِمے گۄڈُک گانے۔ تُجن کمان تہٕ کوٚرُکھ نِشان۔ تُہۍ وٕچھِو، یعنی آگن یہِ ووٚن تمام دُنیاہس، یہِ تہٕ پگاہ وَنہِ عمر ابن سعد، مےٚ اوس نہٕ ہوش حواس کینٛہہ، اَوَے کوٚرنس ہوش حواسن ٹیسٹ، تٔمۍ دیُت سُہ ٹیسٹس جواب کہِ ہاں، بہٕ سا ژٕ تہِ زانان، چون بابہٕ امیر المومنین تہِ زانان۔ وۄنۍ کوٚر عمر ابن سعدن تہِ بیٛاکھ مکر، تٔمۍ ہوو میمنہ، میمنہ گوٚو یۄس دٔچھِنۍ کِنۍ فوجی ٹُکری ٲسٕس، تَتھ کوٚرُن یِتھ پٲٹھۍ، یۄس کھووٕرۍ کِنۍ ٲسٕس، تَتھ تہِ کوٚرُن یِتھ پٲٹھۍ۔ پانہٕ چھُ مٔنٛزِم ٹُکرِ منٛز، تَتھ چھِ وَنان قلبِ لشکر۔ یِمو ہورٕ تہِ درٛاے 20 ریشے دراز، ہورٕ تہِ درٛاے 20 ریشے دراز، تِمن عبا قبا لٲگِتھ، تِمن دستار لٲگِتھ، تِمن ہٕنٛدٮ۪ن اَتھن منٛز نہٕ شمشیر، تِمن منٛز نہٕ سپر، تِمن منٛز نہٕ گُر، تِم درٛاے پیدل 20 نفر ہورٕ، 20 نفر یورٕ۔ یِمن 40 ہن ووٚنُن، نہ ہُہ کُس چھُ؟ دوٚپُس، یہِ چھُ حسین ابن علی۔ دوٚپُکھ، أمۍ کیٛاہ کوٚرمُت؟ دوٚپنکھ، أمۍ چھُ خلیفہ، یِمو 40 ووٚن دوٚیم زبان، یِمو چھُ خلیفہ رسولس، أمۍ چھُ خلیفہ رسولس خلاف خروش کوٚرمُت۔ خلیفہ رسول کس ووٚنُکھ؟ یزید لعینس۔ دوٚپُس، أمۍ چھُ خلیفہ رسولس خلاف خروش کوٚرمُت۔ وۄنۍ چھُ اسلامُک قانوٗن چھُ یی۔ دوٚپُکھ، یُس خلیفہ رسولس خروج کرِ، یُس بغاوت کرِ، تٔمِس کیٛاہ سزا؟ دوٚپُس، سُہ چھُ وٲجِب القتل۔ تُہۍ وٕچھِو، کربلا کِتھ پٲٹھۍ چھُ پینتری بدلاوان عمر ابن سعد۔ یعنی یہِ چھُ قانوٗن، یُس تہِ خلاف کرِ کٔمِس؟ خلیفہ رسولس، سُہ چھُ وٲجِب القتل۔ کِتھ پٲٹھۍ وننٲیِن؟ گۄڈٕ وننٲیِن یہِ معنی کہِ خلیفہ رسول چھُ یزید۔ پتہٕ دوٚپُن، یُس خلیفہ رسولس خلاف وۄتھِ، سُہ چھُ وٲجِب القتل۔ عمر ابن سعدن کٔڑ فرد، فرد گوٚو کاغذ، ہیوٚتنکھ ناو مُہر تہِ لیکھِتھ، ناوس ہیوٚتنکھ دستخط تہِ کٔرِتھ۔ کیٛاہ؟ یہِ ہسا چھُ وٲجِب۔ پتہٕ ہوونکھ اشارٕ، ژاے یِم 40 ہوے نفر واپس۔ وۄنۍ پیوٚو مرثی نگارس، وۄنۍ کیٛاہ چھُ مرثی نگارن ووٚنمُت؟ یہِ مرثی چھا کٲشِر سمجھ یِوان؟ یوٚتتھ تام سورُے بیک گراوُنڈ آسہِ۔ وۄنۍ وَنان مرثی نگار، پتہٕ دوٚپنکھ، تَلہٕ سا، وۄنۍ کٔرِو تیٚلہِ آمادگی، وۄنۍ چھُو نا جنگ کرُن؟ میون ما بِہِو؟ وۄنۍ بوزوٕ، وۄنۍ ووٚن مولوِیو، وۄنۍ ووٚن مُفتِیو، یہِ چھُ وٲجِب القتل۔ اگر بہٕ وَنہو، یہِ بیٚہیو نہٕ کینٛہہ۔ وۄنۍ وٕچھِو تُہۍ، مُفتِیو 40 دیُت فتوا کہِ مولا چھُ، یہِ چھُ مےٚ نیٖرِتھ ژَلان، یعنی حسین ابن علی چھُ وٲجِب القتل۔ وۄنۍ یُتھُے تِمو آمادگی کٔر، یِم ٲسۍ آسان فوجن کینٛہہ چیٖز سۭتۍ، کیٚٹلہِ ہن سۭتۍ آسان، شمشیرِ بدل لۄکٕٹ چھُرۍ سۭتۍ آسان، کیٛازِ اگر شمشیر پھُٹہِ توتہِ پنُن دِفاع کرِ اَمہِ چھُرِ سۭتۍ۔ بیٚیہِ چھِ آسان پھَش کٔرِتھ، یعنی پھَش دِنہٕ خٲطرٕ۔ اگر یہِ شمشیر موٚنٛڈ گٔے، یہِ چھِ تیٚلہِ زٕ صف پتھ کُن گژھان، جلدی جلدی پھَش دِوان، بیٚیہِ وَسان۔ دوٚپُن، سا آمادگی کٔرِو، 30,000 فوجو کَڑِ پھَش کَڑِ نٮ۪بر، بیٚیہِ کَڑِ تلوارٕ نٮ۪بر۔ وۄنۍ کیٛاہ کران؟ لا الہ الا اللہ محمد رسول اللہ۔ ہے، 30,000 فوج چھِ یکجا ونان۔ کیٛاہ؟ أکسٕے رِتمس، لا الہ الا اللہ محمد رسول اللہ۔ جگر ژٹُن رسول خدایس، جگر ژٹُن فاطمہ تہٕ زہراہس۔ مرثی نگارن چھُ اوے ووٚنمُت، نتہٕ ترِ ہے فکرِ۔ ٲسۍ 30,000 قٲری قرآن، کلمہٕ پران، تیز کران کتھ۔ کس مارنہٕ خٲطرٕ؟ امام عالی مقام۔ ہاے باپ رے۔ اے، یِمو تہِ أنۍمٕتۍ یِمے ریشے دراز، تِمو تہِ دِژ گوٲہی۔ ییٚلہِ آغس باسیو نہ یہِ اَندِ نہٕ قضاوتہٕ سۭتۍ، تٔمۍ دِژ کُنی آواز، "کمبر وَل سا۔" کمبر آو، تٔمۍ أنۍ ذوالفقار، دوٚپنَس، "رَٹ سا یہِ بَچہٕ برونٛٹھ کَنہِ۔" ماجَن بنٛگٕنۍ دوٚپ، "تُلِو سا یوکُن اَتھٕ۔" تِم گٔے حٲران، آگ کیٛاہ کَرِ؟ یہِ تھوٚو آگن زٔمیٖنَس پٮ۪ٹھ وۄہرٲیِتھ یہِ بَچہٕ۔ أمِس ووٚنُن کمبرَس، دوٚپنَس، "ترٛاو، کَڑ نٮ۪بر یہِ ذوالفقار نیا منٛز، ترٛاو ییٚمِس بَچَس برابر میٛانَس پٮ۪ٹھ ضرب، نٮ۪صٕف دی ییٚمِس ماجہِ، نٮ۪صٕف دی ییٚمِس ماجہِ۔" یُتھُے أمۍ کمبرن تُج ذوالفقار، سُہ ترٛایہِ ہا ضرب، أکِس ماجہِ ژٔج کرٛیکھ نِتھ۔ دوٚپنَس، "آگہٕ ٹھہراوُن کمبر، یہِ چھُے نہٕ میون، دِ ییٚمِس ماجہِ۔" آگہٕ پھیوٗر تٔمۍ سٕے کُن۔ دوٚپنَس، "ییٚلہِ چون چھُ، ژےٚ کیٛازِ دِژٕتھ کرٛیکھ؟ ییٚلہِ چونُے چھُ، اور کَتہِ چھُ؟" دوٚپنَس، "آگہٕ ییٚلہِ مےٚ وُچھ میٲنِس فرزندس گژھان میانٮ۪ن أچھن برونٛٹھ کنہِ زٕ حصہٕ، مےٚ دوٚپ، وَلہٕ أمۍ سٕے نِش روٗزِن، مگر زِندٕ روٗزِن۔" آگن ما یہِ کوٚرمُت پنُن فٲصلہٕ؟ یہِ اوس آغس پننہِ زندگی ہُنٛد فٲصلہٕ۔ ییٚلہِ رسول خداین أچھ مٔچھِ، ییٚلہِ رسول خدا شہید گوٚو، ییٚلہِ رسول خدا ییٚمہِ عالمہٕ درٛاو، جانشین مولا اوس، یُس اصلی خلیفہ مولا اوس۔ ییٚلہِ مختلف خلیفہ آے، تِمو ییٚلہِ دعویٰ ترٛوو، اصل خلیفن، اصل جانشینن کٔر ژھۄپہٕ، دوٚپُن، وَلہٕ خلافت روٗزِن، مگر موجود روٗزِن۔ یِمن سارنٕے چیٖزن چھِ گواہ۔ اکھ گواہ یُس زن چشم دید گواہ چھُ، تس گواہس چھُ تٲریٖخس منٛز ناو زینب کبریٰ۔ ؤلِو سا، یہِ گوٚو کیٛاہ؟ یہِ چھَنا وٕنکیٚنس گواہ بٔنِتھ میدانِ کربلاہس منٛز؟ اے گواہ چھَنا اکھ سٕنٛزِ قبرِ پٮ۪ٹھ اِستاد؟ یِہوٚے چھِ گواہ، سبحان اللہ۔ دعا کہِ حضرت زینب امام حسین۔ بٲے بارٕنۍ، کائناتٕکۍ زٕ بٲے بارٕنۍ بِہِتھ مدینہ حجرس منٛز۔ جناب زینب کبریٰ دِژ گۄڈٕ داریو تہٕ دروازو کِنۍ نظر۔ اَتہِ وُچھ نہٕ اور یِنہٕ وول کانٛہہ۔ پتہٕ یُتھُے امام عالی مقام دوٚپُس، "بیٚنہِ، ژٕ کیٛاہ وُچھان؟" دوٚپُس، "کِہیٖنۍ نہٕ بارِ۔ مےٚ ٲس کَتھ منٛز، یعنی تنہایی منٛز۔" دوٚپُس، "بیٚنہِ، دِ وَن، کیٛاہ؟ کُس سوال پرٛژھان؟" دوٚپُس، "بٲے صٲب، بٲے صٲب، کوریو منٛز ییٖژ ٹٲٹھ أمِس کیٛازِ چھُ ٹاٹھۍ ناو وَنان سُکینہ، یعنی دِلُک سکوٗن؟ بھائی، أمِس کیٛازِ زیادٕ محبت کران؟ ترٛٮ۪نوَے کورے چھے، ترٛٮ۪نوَے فاطمہ چھے، فرزندے ترٛٮ۪نوَے علی چھی، مگر أمِس کورِ کیٛازِ چھُ زیادٕ محبت کران؟ بٲے صٲب، کوریو منٛز ییٖژ ٹٲٹھ۔ ساتہٕ یہِ کُنہِ ساتہٕ وَدان چھِ، مےٚ چھِ پٮ۪وان یاد، یہِ چھِ فاطمہ زہرا۔ بیٚیہِ ییٚمہِ ساتہٕ یہِ پَکان چھِ، یہِ آیہِ کرٛاے چھَس برابر میٛانہِ دِلہِ فاطمہ زہرا سٕنٛز۔ اَوَے چھُ نہ چھِ مےٚ بیٚنہِ کانٛہہ۔ نزدیٖک سٲری محبت چھِ، سُہ ٲسِن مٲلِس، نیٚچوِس، ماجہِ یا کورِ، ماجہِ تہٕ اولادَس یا دُنیاہَس منٛز ییٚتہِ تہِ محبت چھِ، کۭتیٛاہ محبت آسَن، مگر یُتھُے یہِ محبت کرن وٲلۍ یِمو منٛز دُنیاہَس منٛز اکھ نیران، رٮ۪تَس، ڈۄڈَس رٮ۪تَس، دۄن رٮ۪تَن، ییٚتہِ چھُ ساروی کھۄتہٕ سخ، خۄدایا پرٛٮ۪تھ کٲنٛسہِ تھاو اولاد صالح۔ مگر اگر کٲنٛسہِ اولاد راوان، سُہ تہِ دۄن زٕ رٮ۪تھ، ترٛےٚ رٮ۪تھ مَشان۔ پتہٕ چھُس مَشان۔ ییٚلہِ پٔچ پٔچ چھُس پتہٕ مَشان۔ یا مولاہَس امام حسینس تہٕ جناب سکینس تہِ اوس تیُتھُے محبت یُس مٔشِتھ نہ۔ اَوَے دُنیاہَس منٛز چھِ محبت آسٲنی، مگر ییٚلہِ دُنیا منٛز، ییٚمہِ دُنیا شہیٖد گوٚو امام حسین، یا تس آنگنس موٚٹھا کٔمۍ سُنٛد محبت؟ یا کورِ موٚٹھا پننِس بابہٕ سُنٛد؟ سبحان اللہ۔ ییٚمۍ صاحبن کیٛاہ ووٚن؟ مٲرِتھ تہِ ہیوٚتُن نہٕ زانٛہہ دَچھِ کورِ سیوا۔ یِمن مٲلۍ پٔترن کیُتھ محبت، جناب سکینس تہٕ امام حسینس کوتاہ محبت۔ ہے، کوتاہ محبت، ییٚلہِ عسقلان یہِ کاروان ووت۔ عسقلانہ اوس، اَتہِ اوس کیٛاہ عام طور کاربار فروغ اوس۔ اَمہِ دۄہ اوس سورُے یعقوب عسقلٲنۍ بنٛد کرنومُت، کیٛازِ یہِ اوس اکھ سردار اکھ عمر ابن سعدس فوجس منٛز کرناو۔ أمِس اوسُن برونٛٹھٕے ترٛوومُت، یہِ اوس کوٚت ووتمُت عسقلان۔ أمۍ اوس سورُے عسقلان بنٛد کرنومُت۔ أمۍ اوس سورُے استقبالس منٛز۔ وۄنۍ کیٛاہ اوس یَلہٕ؟ یِم زن أسۍ وَنان چھِ ضروٗری اِنسانس کھٮ۪نہٕ چٮ۪نٕکۍ یِمے دُکان ٲسۍ یَلہٕ۔ بیٚیہِ چھُ اَتھ عربس منٛز، اَتہِ چھِ تاپہٕ کرٛاے آسان، اَتہِ چھُ آب تہِ کٕنُن آسان۔ یہِ آب کٕنن وٲلۍ تہِ ٲسۍ۔ ییٚلہِ یہِ کاروان ژاو، اکھ آب کٕنن وول اوس، تٔمِس ییٚلہِ اَتھ کاروانس پٮ۪ٹھ نظر پیٚیہِ، وۄنۍ اوس آب کٕنان، مگر أمِس پیٚیہِ لۄکچہِ کورِ پٮ۪ٹھ نظر۔ تَمہِ وُچھُن اَتھ سبحان اللہ، ہے، تٔمِس رنٛگ تہِ لوٚگمُت، ہے، تٔمِس وُچھُن گٲڑۍ ؤتھۍ ؤتھۍ، سۄ نہٕ پٔکِتھ ہٮ۪کان۔ دوٚپُن، خۄدایا، وۄنۍ یوٗتاہ زینان چھُس، بہٕ ہٮ۪کہٕ نا یہِ آبہٕ پیالہٕ تہِ صدقہٕ کٔرِتھ؟ اَمہِ ساتہٕ اوس سرِ امام حسین کٔمِس اَتھِ؟ سِنانَس اَتھِ۔ اَمہِ ساتہٕ اوس نہٕ شُمرَس اَتھِ۔ اَمہِ ساتہٕ اوس سرِ امام حسین نیزَس پٮ۪ٹھ، یہِ نیزٕ تُلِتھ اوس سِنان، سِنان ابن انس۔ اَمہِ ساتہٕ اوس أمۍ سٕے، ییٚلہِ یہِ سوداگر گوٚو، أمِس آو آر، أمۍ تُل یہِ آبہٕ پیالہ اَمہِ مَٹہٕ منٛزٕ، گوٚو أمِس کورِ ہٮ۪تھ، دوٚپنَس، "ژٕ چےٚ تہٕ، ژٕ چےٚ تہٕ، ژٕ چےٚ تہٕ یہِ کیٛاہ؟ ژٕ چےٚ، ژٕ ما کَرَکھ ییٚمہِ کرٛیشہِ گاے سۭتۍ؟" یُتھُے جناب سکینن اَتھَس منٛز روٚٹ، سبحان اللہ، یُتھُے آبہٕ پیالہٕ اَتھَس منٛز روٚٹُن، شُمرَس پیٚیہِ نظر، سُہ آو لاران لاران۔ یہِ پیالہٕ نیوٗ، یہِ پیالہٕ نیوٗ جناب سکینس اَتھَس۔ یورٕ شورٕ ڈَکَس۔ کران تائید پیش گریوان۔ ییٚمہِ خبرِ کٔرٕم جگرس مےٚ کیٛاہ۔ ییٚلہِ وٲتۍ اہلِ بیت شام، کرِ حکم یزید باد باد۔ کیٛاہ یہِ چھُ دمشقُک یعنی شامُک روزن وول؟ یُس یہِ رٲوی چھُ، أمِس چھُ ناو طاہر۔ یہِ اوس انتہائی غریٖب، مگر أمۍ اوس پوٚرمُت، مول تہِ اوسُس غریٖب پانہٕ۔ ییٚلہِ مول گُزریوس، پتہٕ اوس نہٕ یہِ وٲحد۔ أمۍ باسیو نہٕ روزگارُک چھُنہٕ کینٛہہ، أمۍ کوٚر یزیٖد سٕنٛدِس دفترس منٛز درخواست، مےٚ دِ پننہِ مُلازمت۔ ییٚلہِ 10، 20 دۄہ گٔے، تَتہِ درٛاس آرڈر۔ یہِ گوٚو بیٚیہِ گۄڈٕ پیوٚو یہِ پایَس، دوٚپُن، یہِ چھِ ظُلمٕچ حکوٗمت، یِمو چھِ اہلِ بیتن نٮ۪صٕف کٔرمٕژ، اَتھ منٛز ہٮ۪کا بہٕ مُلازمت کٔرِتھ؟ وۄنۍ یُتھُے یہِ پیوٚو سونٛچُن، وۄنۍ کیٛاہ کَرٕ؟ گوٚو آفسَس منٛز، تَتہِ دوٚپُن، دوٚپُن، وۄنۍ ووٚنُکھ بہانہٕ، دوٚپُن، مےٚ اوس یہِ تھوٚومُت نظر، عہد اوسُکھ، نظر چھِ آسان مٲفی۔ مےٚ اوس نظر تھوٚومُت، اگر بہٕ ییٚتہِ مُلٲزِم لَگہٕ، بہٕ گژھٕ گۄڈٕ زیارتس رسوٗلِ خۄدایس۔ اتھ اوس نہٕ اِنکار، بس چلو، یہِ سا ژےٚ 10 یا 15 دۄہن منٛز، بس پتہٕ چھُے جوین کرُن۔ ییٚلہِ گوٚو، زیارت تہِ کٔرٕن، مگر وۄنۍ ژاو کٔمِس نِش؟ امام حسین۔ دوٚپُس، اکھ تٔمۍ پرزنووُس، طاہر، مول چھُے ٹھیٖک؟ دوٚپُس، آ، سُہ حض اوس۔ دوٚپُس، کینٛہہ روزگارُک چھُے؟ دوٚپُس، تَوَے حض آیوس تُہٕنٛدِس خدمتس منٛز۔ دوٚپُس، کیٛاہ؟ دوٚپُس، مےٚ حض اوس یزیٖد سٕنٛدِس دفترس منٛز درخواست۔ تَتہِ حض درٛاو آرڈر۔ وۄنۍ اگر یہِ چھَنا غٲصِب حکوٗمت، أمِس چھَنا تُہُنٛد یہِ حکوٗمت غصب کٔرمٕژ، اَتھ منٛز ہٮ۪کا بہٕ مُلازمت کٔرِتھ؟ آگن تھٲے أچھ زٕ ؤٹِتھ، طاہرس کیٛاہ پَے چھُ آگن کیٛاہ ووٚنمُت۔ دوٚپنَس، گژھ کر، تَتہِ کر ژٕ مُلازمت، مگر پرٛٮ۪تھ دۄہ ٲسۍ زِ کفارٕ کَڑان۔ دوٚپُس، آگن کیٛاہ؟ دوٚپُس، کیٛازِ یہِ چھُنا ظُلمٕچ حکوٗمت، لہذا چھِ تَتہِ پٮ۪ٹھ وصوٗل۔ یِم تہِ ظٲلِم حکوٗمتس منٛز ظُلم آسان کران، تِمن چھُ پرٛٮ۪تھ اِمامن شرط تھوٚومُت، تَتہِ ٲسۍزیو پرٛٮ۪تھ دۄہ کفارٕ کڑان۔ أمِس توٚر نہٕ فِکرِ، دوٚپُس، آگہٕ کیٛاہ کفارٕ کڑِ؟ دوٚپُس، تَتہِ ٲسۍ زِ سانٮ۪ن شیعن عطا پتہ۔ سُے چھُ کفارٕ۔ تٔمِس ووٚن، مےٚ کیٛاہ چھُ آگہٕ؟ ہے، بچہٕ، مۄٹھ اَتھ چھِ زٕ نظرس ناز کالہٕ جایہِ کالہٕ۔ ییٚلہِ گوٚو تہٕ ووت، مگر یہِ اوس زیٖرکھ، یہِ اوس بڑٕ ہُشار، أمۍ کٔر ترقی، ترقی، یہِ ووت یزیٖد سٕنٛدِس تَتھ پوسٹَس پٮ۪ٹھ، یَتھ أسۍ وَنان چھِ پٔرسنل آفیسر۔ وۄنۍ بَنیو یہِ یزیٖدَس خاص، یِم تہِ حُکُم چھِ نیران، تِم چھِ أہٕنٛدِ سۭتۍ نیران۔ ییٚلہِ یہِ کاروان ووت، دوستو، کٔمۍ سُنٛد کاروان؟ زینب کبریٰ سُنٛد کاروان۔ امام سجاد سُنٛد کاروان ییٚلہِ شام ووت، اَتھ یِم ظٲلِم سردار سۭتۍ چھِ، تِم ما ہٮ۪کَن یزیٖدَس سیوٚد گٔژھِتھ؟ تِم گٔے أمۍ سۭتۍ، یُس تِہُنٛد آفیسر چھُ طاہر۔ یِتھُے رپورٹ ترٛووُس، اَسہِ ٲسۍ واتنٲوۍ سرائے شہدا تہِ بیٚیہِ اسیٖر۔ اَسہِ ؤنۍتو، اَسہِ کیٛاہ چھُ کَرُن؟ ییٚلہِ یزیٖدَس نِش گوٚو تہٕ یزیٖدَن ووٚنُس، اگر نہٕ یِمَن یاد چھُ، اَکہِ لَٹہِ پَژھ تہٕ بہٕ وَنہٕ کُنُے زوٚن۔ کیٛاہ ووٚننَس؟ یزیٖدَن ووٚن طاہرَس، کیٛاہ سا کٔرۍ زِ؟ یَتھ مکانَس منٛز، یۄس یہِ حکوٗمتُک مکان، یہِ زَن چھُ یہِ آفِس أمِس چھُ، یہِ گوٚو اَکھ۔ بیٛاکھ بِلڈِنٛگ چھِ یزیٖدَس اَپور کُن، سۄ چھِ أنٛدرِم، سۄ چھِ خٲلی۔ أمۍ کیٛاہ ووٚن أمِس طاہرَس؟ دوٚپنَس، گَرٕ میٛانہِ نٮ۪بر کَنہِ، تۄہہِ چھُنہٕ وَنُن۔ تھٲومُکھ راتَس کٔرِتھ زنجیٖر راتہٕ۔ أمۍ زینب کبریٰ امام سجاد یِم۔ مگر طاہر ہٮ۪س تھٔج۔ سٲری سوزُکھ توٗرۍ، صرف نہٕ اکھ کُس۔ میٲنِس حجرس اندر صندوقس منٛز تھٲومُت سرِ شاہ۔ امام حسینن سرٲے، سُہ تھاو میٲنِس حجرس منٛز، ژٕ روزُس رٲچھ۔ آے دَپان طاہر مےٚ اَننوو صندوٗقس منٛز، اَتھ اوس قُلُف کٔرِتھ۔ بہٕ ییٚتٮ۪ن یزیٖد شٔنگِتھ چھُ، تٔتی چھُ مےٚ صندوٗق۔ بہٕ چھُس أتھۍ صندوٗقس رٲچھ۔ اہلِ بیت تہِ کھوٚت مکانس منٛز۔ تِم تھٲیِکھ زنجیٖرٕ کٔرۍ کٔرۍ تٔتھۍ مکانس منٛز۔ دَپان ازروے بشریت، ییٚلہِ نٮ۪صف سمجھا گُزریو، مےٚ تہِ آیہِ نِندٕر۔ مےٚ لوٚگ وۄنۍ ڈٮ۪کہٕ اَتھ صندوٗقس سۭتۍ، بہٕ شوٚنٛگُس، مےٚ پیوٚمُت نِندٕر۔ مگر أتھۍ منٛز گوٚو شور۔ ییٚلہِ شور گوٚو، بہٕ گوٚوُس وٕچھان۔ مےٚ دوٚپ، یہِ کیٛاہ سا؟ بہٕ کھوٚتُس اَمہِ مکان کِس چھتس پٮ۪ٹھ۔ مےٚ دوٚپ، بہٕ وٕچھٕ یہِ شور کیٛاہ چھُ۔ بس، وۄنۍ وَنہِ بوٗزِو کیٛاہ وٕچھُم تہٕ وَنہٕ کَنہِ بابو۔ ییٚلہِ مےٚ وُچھ، یہِ چھُ کۄس-تام کوٗر وَدان، مےٚ چھِ سٲری زارٕ پار کران۔ بہٕ گوٚوُس مطمئن، بہٕ ووٚتھُس۔ بہٕ ییٚلہِ اَتھ حجرس منٛز ژاس، ییٚلہِ بہٕ ووتُس، وۄنۍ گوس بہٕ اَتھ صندوٗقس نزدیٖک، مےٚ وُچھ صندوٗقس کُلُف پتھر پٮ۪وان۔ ییٚتہِ اَتھ نہٕ تھوٚد ووٚتھ۔ وُچھو تہٕ سرِ امام حسین صندوٗق منٛز درٛاو۔ یک دفعہ۔ وۄنۍ مالیو وۄنۍ چھَنہٕ مےٚ پتہ تُہۍ ہیٚکوا یہِ بوٗزِتھ۔ ییٚلہِ یہِ صندوٗقہٕ منٛز یہِ سر درٛاو، دَپان تیُتُے تھوٚد ووٚتھ یُتھُے اِنسانَس تھزر چھُ۔ یہِ روٗد ہواہَس منٛز، یہِ سر امام حسین۔ وۄنۍ کیٛاہ ووٚنُن پتہٕ؟ بہٕ اَتھٕ زٕ تُلِتھ، سرس ما چھِ اَتھٕ کِہیٖنۍ۔ أمۍ کوٚر بُتھ اوکُن آسمان کُن۔ کیٛاہ ووٚنُن؟ اللہم ہؤلاء اولادنا، اکبادنا، اصحابنا، بارِ الٰہا، مےٚ چھِ کوٗر عطا کران، مےٚ چھِ نیٚچوۍ عطا کران، مےٚ چھِ اصحاب عطا کران۔ دَپان یُتھُے یور آگے، پتہٕ کھوٚت بیٚیہِ تھوٚد، تھوٚد ؤتھِتھ، پتہٕ چھُس بہٕ وٕچھان آگہٕ کیٛاہ وَنہِ اورٕ۔ تھوٚد تھوٚد کھسان تہٕ کیٛاہ وَنان؟ دَپان، کورِ ماریو، مےٚ کوٚر یزیدُن زِندٕ۔ آ کورِ ماریو، مےٚ کوٚر یزیدُن زِندٕ۔ بہٕ کوٚرنس سکینہٕ نِش جُدا۔ آ کورِ ماریو، مےٚ کوٚر یزیدُن زِندٕ۔ بہٕ کوٚرنس سکینہٕ نِش جُدا۔ او سکینہٕ نِش جُدا، مےٚ کوٚر یزیدُن زِندٕ۔ بہٕ کوٚر سکینہٕ نِش جُدا، مےٚ کوٚر یزیدُن زِندٕ۔ او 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 سکینہٕ نِش جُدا، مےٚ کوٚر یزیدُن زِندٕ۔